واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يا أيها المستمعون الكرام، يقول الله جل وعلا كما ورد في سورة قاف بعد أعوذ بالله من الشيطان الرجيم: ما يلفظ من قول إلا لديه رقيب عتيد. اللهم صل على محمد النبي الأمي كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد النبي الأمي كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايات، برحمتك يا أرحم الراحمين. اللهم إنا أعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن دعوة لا يستجاب لها. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. ربنا اغفر لنا ولوالدينا ولأستاذنا وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربيانا صغيرا. رب هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. يا حي يا قيوم برحمتك نستغيث. يا مقلب القلوب ثبت قلوبنا على دينك. اللهم رب الناس أذهب البأس، اشف أنت شافي، اشف أنت شافي. اللهم اسقنا، اللهم اسقنا، اللهم أغثنا، اللهم أغثنا مريعا. آمين يا إله العالمين. تمام قسمٕکۍ حمد، تعریفات، تسبیحات، تہلیلات وحدہ لا شریک پروردگارس کُن، یُس تمام قسمٕکٮ۪ن تسبیحاتن، تہلیلاتن، تحمیداتن ہُنٛد مستحق چھُ۔ درود و سلام بر ذات اقدس و اطہر سید الکائنات، سرور کونین، ساقی کوثر، شافع محشر، احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم تسلیما۔ سورہ قاف، امِچ آیتِ بینہ۔ رب کران بیان، ما یلفظ من قول، چھُنہٕ انسان پننہِ زبانہِ کانٛہہ لفظ بولان، کانٛہہ کلام پننہِ زبانہِ کران، إلا لديه رقيب عتيد، اور اتھ پٮ۪ٹھ چھِ نگران، اور یِم چھِ مستعد، یِم چھِ تیار۔ یُس تہِ کلام انسان پننہِ زیٚوِ چھُ کڑان، یۄس تہِ فعل، یۄس تہِ کٲم، یۄس تہِ ایکشن أکِس انسانس نِش صٲدِر گژھان، ربن چھِ امہِ خٲطرٕ تھٲومٕتۍ مقرر ملک۔ تِم ملک چھِ بڑٕ تیار، پریپیئرڈ، اور تِم چھِ انسان سُنٛد یہِ سورُے چیٖز لیکھان۔ اور پگاہ ییٚلہِ قیامت واتہِ، اللہ تعالیٰ ترٛایہِ یہِ نامہ اعمال، یہِ ڈائری، یہِ کتاب اسہِ برونٛٹھ کنہِ، پتہٕ ونہِ رب، اقرأ کتابک، پر از پنٕنۍ نامہ اعمال پانے۔ سنن ترمذی اندر چھُ امام ترمذی رحمہ اللہ اکھ حدیث مبارک، یہِ چھُ اکھ طویل حدیث مبارک، یتھ زن امام ترمذی رحمہ اللہ چھُ ابواب الایمانس منٛز انان، باب حرمة الصلاة۔ اور یہِ حدیث مبارک چھُ صحیح محدثینن ہٕنٛدِس اصطلاحس اندر۔ یہِ چھُ بڑٕ عظیم حدیث مبارک۔ امہِ منٛز نیرن اسہِ لاتعداد گوہر۔ اور یِہوٚے چھُ انشاءاللہ أزیُک موضوع تہِ اسہِ، اگر یہِ حدیث سمجھ آو۔ أسۍ کرو ربس زارٕ پار، اللہ تعالیٰ بنٲیِن آسان سانہِ سمجھن خٲطرٕ اور سمجھاوُن تہِ بنٲیِن سانہِ خٲطرٕ آسان۔ اور یہِ اتھ اندر خیر آسہِ تہِ لیکھِن رب العالمین سٲنِس نامہ اعمالس اندر۔ آمین یا رب العالمین۔ امہِ حدیثُک راوی یُس چھُ، یہِ چھُ تٔمۍ سٕے سۭتۍ واقعہ گژھان۔ راوی چھُ اکھ جلیل القدر صحابی، سیدنا معاذ ابن جبل رضی اللہ تعالیٰ عنہ و ارضاه۔ یہِ کُس چھُ یہِ معاذ ابن جبل؟ یہِ سوٗز یمنس کُن رسول اکرم صلی اللہ علیہ وسلم بحیثیت والی، بحیثیت حکمران، بحیثیت معلم، بحیثیت داعی۔ سیدنا معاذ کران بیان رضی اللہ تعالیٰ عنہ و ارضاه، دپان، قال كنت مع النبي صلى الله عليه وسلم في سفر۔ بہٕ چھُس تِمن خوش نصیبن اندر، یِمو خوش نصیبو نبی رحمت صلی اللہ علیہ وسلم سۭتۍ واریاہ غزوات چھِ کٔرمٕتۍ، واریاہ جہادن اندر چھِ شریک گٔمٕتۍ۔ اور بہٕ چھُس أکِس سفرس اندر، ییٚتٮ۪ن چھُ آمُت لفظ مطلقاً سفر، مگر دیگر روایاتو سۭتۍ چھِ اَسہِ فکرِ تران، یہِ اوس غزوہ تبوکُک سفر۔ یہِ کیٛاہ اوس یہِ سفر؟ غزوہ تبوک کیٛاہ اوس؟ تبوک کتھ چھِ أسۍ ونان؟ یۄس یہِ تبوک چھِ، یہِ چھِ جاے اکھ، یہِ چھِ مدینس تہٕ شامس درمیان۔ اور کینٛہہ مورخین، اصحاب السیر، یِمو سیرت چھِ لیچھمٕژ، تِم چھِ ونان، یہِ ہسا اوس قلعہٕ۔ کیازِ کہِ سابقہ زمانس اندر ٲسۍ حکمران پننِس اتھ مملکتس أنٛدۍ أنٛدۍ دِوان اکھ بوٚڑ دیوار، قلعہٕ بند کران، تاکہِ دشمن گژھِ نہٕ اَسہِ حملہٕ کرُن۔ کینٛہہ مورخین چھِ لیکھان، یہِ ہسا اوس چشمہٕ اکھ۔ امہِ نسبت چھِ اتھ ونان تبوک۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانہِ اقدسس اندر ٲسۍ زٕ سپر پاور، اہل روم، یِہنٛدِس بادشاہس قیصر ٲسۍ ونان، اور اہل فارس، یِہنٛدِس بادشاہس کسریٰ ٲسۍ ونان۔ کسریٰ ٲسۍ آتش پرست، اہل فارس ٲسۍ آفتابس نمان، نارس پرستش کران۔ مگر امہِ برعکس ٲسۍ اہل روم، یِم ٲسۍ عیسٲیتٕکۍ قٲیل، کرسچینٹی ہٕنٛدِس مذہبس پٮ۪ٹھ۔ مگر یِمو تہِ اوس زبردست غلو کوٚرمُت سیدنا عیسیٰ علیہ الصلوۃ والسلام رب سُنٛد نیٚچوٗ بنوومُت۔ 9 ہجری منٛز ییٚمہِ ساتہٕ اللہ تعالیٰ ہن فتح مکہ تہِ کوٚر عطا، جنگِ بدرس اندر تہِ میلے فتح، غزوہ احدس اندر تہِ میلیو مسلمانن ہُنٛد پلٹا گوٚو باری۔ امہِ پتہٕ یُس وۄنۍ یہِ بیرونی دشمن چھُ، تِم ٲسۍ یِمے اہلِ روم۔ یِمن اہلِ رومن سۭتۍ چھُ یہِ غزوہ گوٚمُت، اتھ چھِ ونان غزوہ تبوک۔ اور اتہِ کِس لشکرس یُس یہِ غزوہ تبوکس منٛز نبی رحمت صلی اللہ علیہ وسلم سۭتۍ لشکر درٛاو، اتھ چھِ ونان جیش العسرہ، سختی ہُنٛد فوج۔ اتھ کیازِ ونان جیش العسرہ؟ تِکیازِ یہِ غزوہ یِمن حالاتن منٛز گوٚو، یہِ ٲسۍ انتہٲیی کٔٹھِن حالات صحابن خٲطرٕ رضی اللہ عنہم اجمعین۔ اکہِ اَنٛدٕ چھُ فصل تیار، بیٚکہِ اَنٛدٕ چھِ گرمی ہٕنٛز شدت، اور ترٛیٚیمہِ سایڈٕ چھُ یہِ دوٗر سفر یتھ منٛز نہٕ سوارِ تہِ چھِ ایویلیبل۔ توے پیوٚو اتھ جیشس ناو جیش العسرہ۔ یہِ ہسا گوٚو سختی ہُنٛد فوج۔ اتہِ کوٚر 20 دۄہن قیام رسول اکرم صلی اللہ علیہ وسلم، مگر گٔے نہٕ، کیازِ یہِ اوس نہٕ اکھ سُہ ہیبت، یہِ اوس اکھ سُہ ڈر، یہِ اوس رۄبن ترٛوومُت یِمن مسلمانن ہُنٛد، اصحابِ رسول علیہ الصلوۃ والسلامن ہُنٛد یِمن دشمنن ڈر، یِم بہرے نہٕ مٲدانس منٛز یِنس۔ اور 20 دۄہہِ بعد میلے فتح۔ یہِ چھُ سُے سفر۔ سیدنا معاذ ابن جبل رضی اللہ تعالیٰ عنہ وارضاه کران بیان۔ أتھۍ غزوہ تبوکس منٛز چھِ أسۍ نبی رحمت صلی اللہ علیہ وسلمس سۭتۍ۔ فاصبحت یوما قریبا منہ۔ اکہِ دۄہ میلیو مےٚ موقعہٕ۔ کیازِ جاں نثار ٲسۍ آسان پہلو در پہلو رسول اکرم صلی اللہ علیہ وسلم۔ مےٚ آو اکہِ دۄہ موقعہٕ، بہٕ گوس زیادٕ قریب۔ ونحن نسیر، مگر أسۍ چھِ پکنس منٛز۔ اَسہِ چھُ پڑاو أکِس جایہِ کوٚرمُت، وۄنۍ چھِ أسۍ برونٛٹھ کُن سفرس نیرُن۔ مےٚ آو موقعہٕ، بہٕ گوس ہنا قریب رسول اکرمس صلی اللہ علیہ وسلمس۔ یِم ٲسۍ زانان غنیمت۔ اَسہِ حض گژھِ وعظٕچ، نصیحتٕچ، علمٕچ، تربیتٕچ کانٛہہ موقعہٕ یُن، أسۍ کرہو یہِ علم حٲصِل۔ امہِ پتہٕ کران سیدنا معاذ بیان، فقلت یا رسول اللہ، مےٚ کوٚر عرض، اے اللہ تعالیٰ سٕنٛدِ رسول علیہ الصلوۃ والسلام، اخبرنی بعمل یدخلنی الجنۃ و یباعدنی عن النار۔ وٕچھِو سوال کیٛاہ چھُ۔ دِیِو نا مےٚ خبر، دِیِو نا مےٚ زان تمہِ عملہِ ہٕنٛز، یۄس عمل مےٚ جنتس منٛز دٲخل کرِ اور جہنم نِش بچایہِ۔ أمِس کیٛاہ فرمو پیغمبر صٲب علیہ الصلوۃ والسلام؟ فرموس، قال لقد سألتنی عن عظیم۔ اے سیدنا معاذ رضی اللہ تعالیٰ عنہ و ارضاه، ژےٚ پرٛژھُتھ مےٚ گوٚب سوال، ژےٚ پرٛژھُتھ مےٚ عظیٖم سوال۔ وٕچھ حض، اگر اتھ سوالس پٮ۪ٹھ انسان کرِ نا گہرٲیی تھوڑا تجزیہ کرِ، اتھ سجہِ حض، یی چھُ مقصد زندگی ہُنٛد۔ یِم تہِ رب العالمینن انبیاء کرام مبعوث کٔرۍ، از تام رسول سوٗزۍ، تِمن سارنٕے رسولن ہُنٛد پیغام اوس یِہوٚے، کِتھ پٲٹھۍ گژھو أسۍ جنتس منٛز دٲخل اور جہنم نِش۔ یِہوٚے چھِ کامیٲبی، یِہوٚے چھُ نجات۔ یا یِم تہِ کِتابہٕ رب العالمینن نٲزِل کرِ، کِتابن ہُنٛد مقصد کیٛاہ حض اوس؟ کہِ کُس طریٖقہٕ کرو اختیار، أسۍ واتو جنتس، اور کمو چیٖزو نِش بچو، أسۍ بچو جہنم نِش۔ دَپان، ژےٚ کوٚرُتھ مےٚ گوٚب سوال، ژےٚ کوٚرُتھ مےٚ عظیٖم سوال۔ وَإِنَّهُ لَيَسِيرٌ عَلَى مَنْ يَسَّرَهُ اللَّهُ عَلَيْهِ۔ مگر اللہ تعالیٰ ییٚمِس توفیق عطا کرِ، تٕہنٛدِ خٲطرٕ چھُ یہِ آسان۔ کیازِ التوفیق كله بيد الله تعالى۔ توفیق چھُ سورُے اللہ تعالیٰ سٕنٛدٮ۪ن دستِ مُبارکن منٛز۔ ییٚمِس رۄب دی توفیق، سُہ ہیٚکہِ یہِ زٲنِتھ، تٕہنٛدِ خٲطرٕ گژھِ آسان عمل کرٕنۍ آسان، اور تٕہنٛدِ خٲطرٕ گژھِ جنتس منٛز دٲخل گژھُن تہِ آسان۔ رۄبا لیکھکھ نا اَسہِ تہِ سارنٕے أتھۍ اندر۔ آمین۔ گوٚو سوال چھُ، مےٚ ؤنۍ تو حض، بہٕ کِتھ پٲٹھۍ اژٕ جنتس اور جہنم نِش کِتھ پٲٹھۍ بچہٕ بہٕ؟ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، وَلہٕ بہٕ وَنَے۔ تعبد الله ولا تشرك به شيئا۔ امہِ خٲطرٕ چھُ لٲزمی عقیدٕ، امہِ خٲطرٕ چھُ لٲزمی عقیدہ توحید۔ رۄبس سۭتۍ گژھِ نہٕ ذرا برابر تہِ شرکوت آسُن۔ تعبد الله، رۄب سٕنٛز عبادت، خٲلص پنُن معبود برحق زانُن، پنُن حاجت روا زانُن، پنُن مشکل کشا زانُن، پنُن فریاد رس زانُن۔ ییٚلہِ نہٕ ژٕ اتھ عبادتس منٛز دوٗیی تھاوکھ، ژٕ دپکھ، رۄب چھُ میون خالق، مالک، رازق، تٔمۍ سٕے رۄبس پزِ مےٚ دعا کرُن۔ سُے رۄب چھُ میانٮ۪ن عباداتن ہُنٛد مستحق، تٔمۍ سٕے رۄبس کرٕ بہٕ زارٕ پار۔ سُے رۄب بناوُن بہٕ پنُن حاجت روا تہٕ مشکل کشا، نفع تہٕ نۄقصانُک مٲلک۔ ییٚلہِ ژےٚ یہِ عقیدٕ درست گژھی، ییٚلہِ ژٕ یہِ عقیدہ توحید پانس منٛز اپناوکھ، مگر سۭتی چھُ دوٚیِم چیٖز لٲزمی، اثبات تہٕ نفی۔ اثبات گوٚو عقیدہ توحید، نفی کمِچ چھِ؟ ولا تشرک بہ شیئا۔ ذرہ برابر تہِ کٔرۍ زِ نہٕ رۄبس سۭتۍ شرکوت۔ یہِ گوٚو عقیدٕ۔ یِہوٚے عقیدٕ کری کامیاب۔ یِہوٚے عقیدٕ نِیہِ جنتس۔ یِہوٚے عقیدٕ بچایی ژےٚ جہنم نِشن۔ امہِ پتہٕ فرمووُس دوٚیِم چیٖز، وتقیم الصلاۃ۔ امہِ پتہٕ کٔرۍ زِ نماز قٲیِم۔ لفظ چھُ آمُت تقیم۔ اگر عربی گرامر اعتبار وٕچھو أسۍ، اتٮ۪ن گژھِ آسُن وتصلی الصلاۃ، نماز پٔرۍ زِ۔ مگر اتٮ۪ن کوٚر بیان رسول اکرمو صلی اللہ علیہ وسلم، نماز کٔرۍ زِ قٲیِم۔ نماز پرٕنۍ تہٕ نماز قٲیِم کرنس منٛز چھِ فرق۔ نماز قٲیِم کرٕنۍ مطلب گٔے تقیمها فی اوقاتها التامہ، پننٮ۪ن مقررہ اوقاتن پٮ۪ٹھ نماز کرٕنۍ ادا۔ بالارکان وبالواجبات وبالسنن علی طریق صحیحہ۔ ارکانو سان، واجباتو سان، سننو سان، اور سۄے نماز یۄس نماز ہیٚچھنٲے أسۍ رسول اللہ صلی اللہ علیہ وسلم، صلوا کما رأیتمونی اصلی۔ تِتھے پٲٹھۍ پٔرۍزیو نماز یِتھ پٲٹھۍ بہٕ وٕچھُس نماز پران۔ وتقیم الصلاۃ، نماز کٔرۍ زِ قٲیِم۔ وتؤت الزکاۃ، ییٚلہِ مالس پنُن حق واتی، صاحب نصاب بنکھ، اتھ مالس دیٖزِ زکوٰۃ۔ وتصوم رمضان، اور رمضان چہِ روزٕ، یِم چھِ سٲری ارکان اسلام، یِم چھِ واجباتو اندر، یِم چھِ فرائضو اندر۔ بیٚیہِ روٗزِ رمضانس منٛز روزدر۔ وتحج البیت، بیٚیہِ اللہ تعالیٰ سٕنٛدِ گرُک حج کرُن۔ بہرحال، تتھ چھِ پتہٕ بیٚکٮ۪ن حدیثن منٛز آمُت، ان استطاع الیہ سبیلا، اگر ژےٚ سۄ استطاعت آسہِ، پونٛسہٕ رنٛگ، جسمٲنی رنٛگ وغیرہ۔ امہِ پتہٕ فرمووُس نبی رحمت صلی اللہ علیہ وسلم، ثم قال، الا ادلک علی ابواب الخیر، ول بہٕ ونے نا خٲرٕکۍ دروازٕ کم چھِ، بہٕ کرے نا ژےٚ رہنمٲیی خٲر کٮ۪ن دروازن کُن۔ صحابہ ٲسۍ نا یی ژھانڈان آسان، خٲرٕکۍ دروازٕ کتٮ۪ن چھِ؟ أمۍ ووٚن، کیازِ نہٕ حض؟ فرمووُس، الصوم جنۃ، روزدٔری چھے ڈال۔ جنہ کتھ حض چھِ أسۍ ونان؟ برونٛٹھ کالہِ اوس گژھان تلوارن ہُنٛد جنگ۔ پتہٕ اوس یہِ فوجی، یہِ اوس رٹان، تتھ ٲسۍ ونان سپر یا زِرہ، یہِ اوس ششتٕرو آسان۔ ییٚلہِ تلوارِ ہُنٛد دب یی ہا، یہِ اوس دِوان یِہوٚے بٕتھِ۔ اتھ چھِ ونان عربیس منٛز جنت۔ اتھ ہٮ۪کو جدید الفاظن منٛز ؤنِتھ بُلٹ پروٗف، یتھ نہٕ گوٗلۍ چھِ پوران، یا مزید یتھ نہٕ باقٕے یِم ہتھیار چھِ پوران۔ یہِ روزدٔری چھے جنہ۔ یہِ روزدٔری کِتھ پٲٹھۍ چھِ ڈال؟ تِکیازِ یہِ روزدٔری یۄس چھِ، حفظ للصاحب من الشہوات فی الدنیا، یہِ بچایہِ أکِس انسانس شہوتس منٛز گژھنس۔ اکھ جوان، أمِس اندر چھِ آسان شہوت عروجس پٮ۪ٹھ، اور ممکن یہِ آسہِ انہُر، یہِ آسہِ انمیریڈ، یہِ آسہِ نہٕ نکاح وول کِہیٖنۍ۔ حضرت، مےٚ نہ حض چھُنہٕ وۄنۍ نکاح کِہیٖنۍ، حالات چھِ تِتھۍ، مےٚ ؤنۍ تو بہٕ کیٛاہ کرٕ؟ نسخہٕ دیُت رسول اکرمو صلی اللہ علیہ وسلمو، تیٚلہِ کیٛاہ روزِ یہِ؟ یا روحٲنی ترقی کرنہٕ خٲطرٕ، نفسہٕ کہِ اصلاح خٲطرٕ، نفسہٕ کہِ تزکیہ خٲطرٕ زیادٕ سے زیادٕ روزُن روزدر۔ یہِ اوس سلفن ہُنٛد طریٖقہ کار آسان۔ الصوم جنۃ، یہِ روزدٔری بنیو ڈال، یہِ بچایو تۄہہِ دُنیہکٮ۪ن خواہشاتن، دُنیہکٮ۪ن شہواتن نِش۔ امہِ پتہٕ کوٚر حض بیان بیٚیہِ کیٛاہ چھُ خٲرُک دروازٕ؟ والصدقہ۔ اوٚتام آو وتؤت الزکاۃ، سۄ گٔے واجب۔ ییٚمِس نصابس مال واتہِ، پتہٕ چھُ تٔمِس دیُن ایز پر یُس زن اسلامن چھِ ڈسکرپشن دِژمٕژ، اسلامن چھِ وضاحت کٔرمٕژ کوٗتاہ کھسہِ أمِس زکوٰۃ۔ بیٛاکھ گوٚو والصدقہ، اتھ چھُنہٕ کانٛہہ ڈسکرپشن، یہِ چھُ نفلی، اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ کرُن، غریٖبن غُرباتن مدد کرُن، رۄب سٕنٛدِس دیٖنس بُلند کرنہٕ خٲطرٕ مدد ادارن کرُن۔ والصدقہ، بیٚیہِ دِزِ صدقہٕ۔ تطفئ خطیئتہ کما یطفئ الماء۔ یہِ چھُے تِتھ پٲٹھۍ ژھیوراوان، تِتھ پٲٹھۍ ختم کران چانٮ۪ن گۄنہن، یِتھ پٲٹھۍ آب چھُ کران نارس ختم۔ توے فرموو أکِس حدیثس منٛز پیغمبر صلی اللہ علیہ الصلوۃ والسلام، داووا مرضاکم بصدقاتکم۔ پننٮ۪ن بٮ۪مارن یا بٮ۪مارٮ۪ن ٲسِو علاج کران صدقہٕ دِنہٕ سۭتۍ۔ صدقہٕ گژھِ زیادٕ کھۄتہٕ زیادٕ دیُن۔ یہِ چھُ ابواب الخیر، یِم گٔے خٲرٕکۍ دروازٕ۔ وصلاة الرجل فی جوف اللیل۔ اور ترٛیٚیِم دروازٕ ووٚن حض خٲرُک، أکِس شخص سٕنٛز سۄ نماز فی جوف، جوف چھِ ونان درمیانس منٛز۔ اور ییٚتٮ۪ن چھِ مراد تہجد۔ راتھ ہٕنٛدِس دوٚیمِس پہرس منٛز یۄس أسۍ نماز چھِ پران، یہِ مشرٲو اَسہِ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم۔ ییٚلہِ أسۍ واجب چھِ ادا کران، نوافل کتہِ کرو أسۍ ادا؟ مگر یہِ چھُ تٔمۍ سٕے انسانس پتہ یُس یہِ تہجد نماز چھُ پران، کم برکات، کم خیر چھُ اللہ تعالیٰ أہنٛدِس حقس منٛز لیکھان۔ کیازِ سورُے دُنیا چھُ اَکہِ اَنٛدٕ شٔنگِتھ، یہِ چھُ رۄب سٕنٛدِس یادس منٛز نیران۔ یہِ چھُ اللہ تعالیٰ ہس آسان زارٕ پارٕ کران۔ امہِ پتہٕ کٔر کیفیت بیان، یہِ کُس کرِ؟ قال ثم تلا، امہِ پتہٕ پرٮ۪کھ نۄم آیتِ بینات۔ تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا۔ یِم حض گٔیہِ تِم خصوٗصی بندن ہٕنٛدۍ تذکر، اولیاء الرحمانن ہٕنٛدۍ اوصاف، جنتین ہٕنٛدۍ اوصاف۔ تتجافى جنوبهم عن المضاجع، یِم حض چھِ پنٕنۍ پہلو پننیو بسترو نِش علیحدٕ کران۔ یِمن چھُنہٕ یہِ وُشنیر رُکاوان رۄب سٕنٛدِ یادٕ نِش۔ یِمن چھنہٕ یہِ گرمی بسترٕچ رُکاوان رۄب سٕنٛدِ یادٕ نِش۔ یِم چھِ پنٕنۍ پہلو، پنٕنۍ جسم علیحدٕ کران اَمہِ بستر منٛز۔ اَمہِ پتہٕ بیٚیہِ چھِ آسان یِم ناد دِوان، يدعون ربهم خوفا وطمعا۔ تی چھُ مقصد۔ رۄبس چھِ آسان زارٕ پارٕ کران۔ خوف تہِ چھُ کہِ اگر أسۍ اللہ تعالیٰ سٕنٛدِ عبادت نِش پتھ ہٹو، اعراض کرو، رۄب مہ ترٛاوِ جہنمس۔ اور مگر لالچ طمع تہِ چھُ کہِ ییٚلہِ أسۍ اُمید اللہ تعالیٰ سٕنٛز عبادت کرو، امہِ اُمید سان کہِ رب العالمین دِیہِ اَسہِ جنت۔ گوٚو انسان چھُ یِم زٕ چیٖز پہلو، یِم چھِ عقیدٕکۍ بڑٕ اہم پہلو حض، خوف و طمع۔ انسانس گژھِ آسُن گۄنہو نِش خوف اور جنتُک گژھِ آسُن یہِ حریص، تیٚلہِ اُبرِ یہِ کُنہِ کامہِ پٮ۪ٹھ۔ امہِ پتہٕ چھُ رۄب کران اتھ آیتس منٛز بیان، ومما رزقناهم ينفقون۔ بیٚیہِ حض چھِ یِم سانہِ رزقہِ اندر یُس اَسہِ عطا چھُ کوٚرمُت یہِ نعمت، اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ کران۔ یِم گٔے ابواب الخیر۔ فلا تعلم، ییٚلہِ انسانس یہِ صوٗرت بنہِ، یہِ آسہِ رٲژ سٕنٛدِس دوٚیمِس، اکھ گوٚو کہِ پانٛژھ چھِ أمِس پٮ۪ٹھ واجب، تتھ سۭتۍ چھُنہٕ کٕہٕنۍ کمپرومایز أمِس۔ مگر اتھ سۭتۍ سۭتۍ چھُ یہِ تہجد تہِ پران۔ اتھ سۭتۍ سۭتۍ چھُ یہِ دوٚیمِس پہرس منٛز رۄبس زارٕ پار آسان کران، خوفہٕ سان، طمع سان۔ تیٚلہِ کیٛاہ میلٮ۪س؟ رۄب کران بیان، فلا تعلم نفس ما اخفي لهم من قرة اعين۔ أہنٛدٮ۪ن چشمن ہٕنٛدِ ٹھنڈکُک کُس سامان چھُ اَسہِ تھوٚمُت، یہِ چھَنہٕ کٲنٛسے پتہ۔ أمِس کِس نعمت کرو أسۍ عطا؟ یہ کسی کان نے آج تک نہیں سنی۔ یِم چھنہٕ کُنہِ أچھ وٕچھمژ وٕنیُک تام۔ یِم نعمت چھِ اَسہِ تھٲومٕتۍ أمِس بندس خٲطرٕ، ییٚمِس منٛز یِم اوصاف آسن۔ جزاء بما كانوا يعملون۔ یہِ چھُ تٔمِس بدلہٕ یُس أمۍ یہِ دُنیاہس منٛز اللہ تعالیٰ سٕنٛدۍ یِم عبادات، نفلی، واجبی، یِم سارے عبادات چھِ ادا کٔرمٕتۍ۔ اللہ تعالیٰ دِیہِ أمِس یہِ بدلہٕ۔ رۄبا لیکھکھ نہٕ اَسہِ تہِ سارنٕے أتھۍ اندر۔ ثم قال، اَمہِ پتہٕ فرمووُس، الا اخبركم براس الامر كله؟ کیٛاہ وَنَے نہٕ تمام چیٖزن ہُنٛد سردار کُس چھُ؟ کیٛاہ دِمہٕ یا خبر یِمن سارنٕے چیٖزن ہُنٛد سردار؟ اَتہِ آو رأس۔ رأس چھِ وَنان عربیَس منٛز کلس۔ یۄس حیثیت جسمس منٛز چھےٚ نا کلس، یِہوٚے حیثیت فرمووُکھ تمام کامٮ۪ن ہٕنٛز کتھ چھِ۔ رسول اللہ صلی اللہ علیہ وسلم دیُتُس جواب، فرموو سُہ گوٚو الاسلام۔ اور اتٮ۪ن چھُ مراد شہادتین، اللہ تعالیٰ سٕنٛدِ وحدانیتٕچ گوٲہی اور رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ رسالتٕچ گوٲہی۔ اتھ اندر نہٕ کٕہٕنۍ کمپرومایز۔ یہِ چھُ جسمس منٛز کلہٕ کہِ مانان، یہِ چھُ تمام دینی امورن منٛز کلہٕ کہِ مانان، یہِ چھُ رأس الامر، یتھ أسۍ ونو سردار، یہِ چھُ سردار تمام کامٮ۪ن ہُنٛد۔ ژٕ دِ کلمٕچ گوٲہی، شہادتینٕچ گوٲہی۔ امہِ پتہٕ فرمووُس، وعموده، ول ونے نا بہٕ ژےٚ اتھ بلڈنگ کم چھِ تھمب۔ یِتھ پٲٹھۍ یہِ چھُ وٕنکیٚنس مسجد شریف، یتھ چھِ بیس اکھ، یتھ چھِ کالم پنٕنۍ۔ یِتھے پٲٹھۍ ونے نا ژےٚ بہٕ اتھ دیٖنس کم چھِ بیس، یِم تھمب کم چھِ، یِم پلر کم چھِ۔ امہِ پتہٕ فرمووُکھ، وعموده الصلاة، امِچ تھمب گٔے نماز، امِکۍ پلرز گٔے نماز۔ یہِ چھِ بلڈنگ اکھ، امیُک یُس زن مین یُس چھُ، سۄ گٔے شہادتین۔ اور یِم امِکۍ تھمب چھِ، پلر چھِ، سۄ گٔے نماز۔ وذروة سنامه، اور امِچ چوٹی ونے نا بہٕ، ییٚمہِ سۭتۍ یہِ مُزین چھُ یہِ مکان گژھان۔ ییٚلہِ پگاہ یتھ پینٹ چھِ أسۍ کران، پینلنگ چھِ أسۍ کران، انشاءاللہ یہِ مسجد چھِ تۄہہِ وٕنکیٚنس صدا تہِ دِوان کہِ مسلمانو، غٲرت مند مسلمانو، یتھ مسجدِ گژھِ پگاہ آسُن رنگ تہِ، یتھ مسجدِ گژھِ پگاہ پینلنگ تہِ آسٕنۍ۔ یہِ مسجد چھِ وٕنکیٚنس انڈر کنسٹرکشن، یہِ چھِ زیرِ تعمیٖر، تۄہہِ چھُ بھرپوٗر چندٕ کرُن انشاءاللہ۔ وذروة سنامه، ول بہٕ ونو امِچ چوٹی کۄس چھِ، اصل چھِ ونان سنوم عربیس اندر اوٗنٹ سٕنٛدِس کوہانس۔ اوٗنٹ یُس آسان چھُ، أمِس چھِ آسان پٮ۪ٹھ کِنۍ، تَتھ چھِ ونان انگلش پٲٹھۍ ہمپ۔ اتھ منٛز چھِ یہِ تھاوان سٹور حض آب۔ یہِ ہیٚکہِ 7 دۄہن تہِ ریگِستانس منٛز سفر، یہِ آب چھُ أمِس گژھان پتہٕ استعمال۔ عربیس منٛز چھِ أتھۍ ونان سنوم۔ ول بہٕ ونو ذروۃ السنوم کُس چھُ؟ امہِ اسلامٕچ چوٹی کُس چھُ؟ فرمووُکھ الجہاد۔ سُہ گوٚو اللہ تعالیٰ سٕنٛدِ وتہِ منٛز جہاد۔ اگر اتھ چیٖزس پٮ۪ٹھ أسۍ غور کرو، بقول شاعرِ مشرق، آ تجھ کو بتاتا ہوں تقدیرِ امم کیا ہے۔ ول بہٕ ونے ژےٚ قوم کِتھ پٲٹھۍ چھُ عروج لبان یا قومس کِتھ پٲٹھۍ چھُ زوال گژھان۔ آ تجھ کو بتاتا ہوں تقدیرِ امم کیا ہے۔ امت کِتھ پٲٹھۍ چھُ دُنیاہس منٛز غلبہٕ لبان، امت کِتھ پٲٹھۍ چھُ باقین ادیانن پٮ۪ٹھ غلبہٕ لبان، امتس منٛز کِتھ پٲٹھۍ چھُ امت کٮ۪ن افرادن عروج میلان۔ شمشیر و سناں اول، طاووس و رباب آخر۔ اسہِ کوٚر الٹہٕ۔ تیٚلہِ گژھِ آسٕنۍ مسلسل جدوجہد، تیٚلہِ گژھِ آسٕنۍ مسلسل کشمکش، تیٚلہِ گژھن آسٕنۍ امتٕکۍ نوجوان محنت تہٕ جفاکش، اور یِم گژھن پرٛٮ۪تھ بٲطل افکارس، بٲطل نظریاتس توڑ کرٕنۍ، اور یِم گژھن آسٕنۍ قرآن اِن ایکشن، یِم گژھن آسٕنۍ چلتا پھرتا قرآن، یِم گژھن آسٕنۍ اخلاقو سۭتۍ مزین۔ ییٚلہِ یہِ قومس اندر یہِ اخلاق، یہِ معیار، یہِ عقیدٕ، یہِ ایمان، یہِ مضبوٗطی تہٕ جفاکشی میلہِ، قومس چھُ میلان عروج۔ ورنہ اگر طاووس تہٕ رباب آو، گٮ۪وُن تہٕ نژُن آو، خواہش پرستی تہٕ دُنیا پرستی آے، ییٚتہِ کتھ سۭتۍ تھوٚوُکھ نوجوان آوُر؟ ییٚتہِ تھوٚوُکھ دۄن چیٖزن سۭتۍ آوُر۔ یہِ چھُ پنُن مستقبل وٕنکیٚنس ژھانڈان گراؤنڈن منٛز۔ دپان، حضرت، بہٕ وٕچھٕ حض، بہٕ کیٛاہ بنہٕ زبردست، میون مستقبل چھُ، فیوچر چھُ، یہِ چھُ بڑٕ برائٹ۔ یہِ تھوٚوُکھ بس، أمِس کٔرٕکھ اکھ سۄ آیڈیالوجی، أمِس گِنٛدٕکھ اکھ گیم، مائنڈ گیم، یہِ تھوٚوُکھ صرف کرکٹ گراؤنڈن منٛز آوُر۔ دپوس، ژھانڈ أتنی پنُن عروج، یہاں عروج نہیں ملے گا۔ یا تھوٚوُکھ گٮ۪ونس بجاونس سۭتۍ۔ دپس، ہتہٕ حض، وۄنۍ لاگو أسۍ ٹیلنٹ شو۔ یِمن ٹیلنٹ شوون منٛز ہاوکھ تہٕ پنٕنۍ سنگنگ ہُنٛد ٹیلنٹ۔ اللہ تعالیٰ بچٲیِن، وۄنۍ چھِ سانہِ بچی تہِ أتھۍ کامہِ منٛز، وۄنۍ چھِ سٲنۍ نوجوان تہِ أتھۍ کامہِ منٛز، مٲلِس ماجہِ تہِ گژھان وۄنۍ فخر، دپان، میون بچہٕ حض چھُ سنگر، میون بچہٕ حض چھُ ڈانسر۔ اللہ تعالیٰ بچٲیِن، میون بچہٕ حض چھُ زبردست وٕنکیٚنس، یہِ حض چھُ اکھ انفلوئنسر انسان۔ آ تجھ کو بتاتا ہوں تقدیرِ امم کیا ہے، شمشیر و سناں اول، طاووس و رباب آخر۔ ییٚلہِ خواہش پرستی منٛز، نفس پرستی منٛز، یِمن باجن سۭتۍ، گٮ۪ونس سۭتۍ اَسہِ معاملہٕ کوٚر، اَسہِ میلیو زوال۔ اگر بیٚیہِ چھُ عروج ژھانڈان، پھر دین کے بارے میں کشمکش کرے، جدوجہد کرے، باطل افکار کا توڑ کرے، باطل نظریات کا توڑ کرے، اپنے قلم کو استعمال کرے، اپنی زبان کو استعمال کرے۔ امہِ پتہٕ فرمووُس رسول اکرم صلی اللہ علیہ وسلم، فرمووُس، ثم قال، الا اخبرک بملاک ذلک کلہ؟ ول بہٕ ونہٕ نا یِمن سارنٕے کامٮ۪ن کُس کرِ یِمن مکمل۔ تُہۍ وٕچھِو سیکوینس۔ گۄڈٕ ؤنۍ حض واجبات، ارکانِ اسلام، پتہٕ ؤنۍ أسۍ نوافل، روزدر، نفلی روزدر، صدقہٕ، نفلی صدقہٕ۔ یِتھے پٲٹھۍ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز جدوجہد، کشمکش، دیٖن خٲطرٕ کٲم کرٕنۍ، اخلاقو سۭتۍ مزین گژھُن۔ وۄنۍ فرمووُس ٲخری چیٖز، ول تمام کامٮ۪ن ہُنٛد ونے بہٕ، یِم کِتھ پٲٹھۍ گژھن مکمل۔ قلت بلی یا رسول اللہ، کیازِ نہٕ حض؟ مےٚ ؤنۍ تو، مےٚ دی تو رہنمٲیی، مےٚ دی تو خبر، یِمن سارنٕے چیٖزن کُس کرِ مکمل؟ قال فاخذ بلسانہ، پنٕنۍ دہانہِ مبارکہٕ منٛز پنٕنۍ زٮ۪و مبارک کٔڑٕکھ، امہِ پتہٕ کٔرٕکھ أتھۍ تھپھ۔ فرمووُس، یہِ چھے سارنٕے کامٮ۪ن ژےٚ مکمل کرن واجٮ۪ن۔ یعنی بالفاظ دیگر اگر أسۍ ییٚمہِ آیہِ سمجھو، تمام کامٮ۪ن چھے شوٗب، تتھ چھے بُنیاد اکھ، سۄ گٔے زبان، سۄ گٔے لسان۔ قال، امہِ پتہٕ فرمووُس، کف علیک ھذا، یہِ زبان تھٲیزٮ۪ن بنٛد، یہِ زبان تھٲیزٮ۪ن کنٹرولس منٛز۔ ییٚمہِ زبانہِ ہُنٛد کٔرزِ صحیح استعمال۔ اگر یہِ زبان تگی صحیح استعمال کرٕنۍ، تمامن کامٮ۪ن چھے شوٗب۔ اور امیُک مفہوم مخالف گوٚو، اگر یلہٕ ترٛٲوتھن، ژٕ دِکھ واریاہ زخم۔ چانہِ زبانہِ ہٕنٛدۍ آفات آسن واریاہ زیادٕ۔ اور ژٕ آسکھ، کٲشِر پٲٹھۍ چھِ أسۍ ونان، کرٛنٛجلیو کرٛنٛجلیو سُہ آب سارُن۔ سُہ چھُنہٕ سمان، ژےٚ گژھی تی تیٚلہِ۔ یورٕ آسہِ عملن ہُنٛد انبار، مگر چانہِ زبانہِ آسہِ سورُے ژھُنمُت برباد کٔرِتھ۔ سیدنا معاذن ییٚلہِ بوٗز نا یہِ، دپان، فقلت یا نبی اللہ، مےٚ کوٚر عرض، اے ٹاٹھہِ پیغمبر علیہ الصلوۃ والسلام، وَإِنَّا لَمُؤَاخَذُونَ بِمَا نَتَكَلَّمُ بِهِ۔ کیٛاہ اَسہِ گژھِ پرٛٮ۪تھ کُنہِ تَتھ چیٖزَس پٮ۪ٹھ پکڑ یُس أسۍ زیٚوِ چھِ وَنان؟ أسۍ یۄس تہِ کتھ چھِ کران، چاہے نجی مجلس آسہِ، چاہے عمومی مجلس آسہِ، چاہے أسۍ اجتماعس اندر آسو، چاہے انفرٲدی زندگی منٛز آسہِ یا اجتمٲعی زندگی منٛز آسہِ، کیٛاہ اَسہِ گژھِ حض پرٛٮ۪تھ کُنہِ قولس پٮ۪ٹھ پکڑ یہِ أسۍ پننہِ زبانہِ چھِ بولان؟ نبی رحمت صلی اللہ علیہ وسلم کوٚرُس بیان، "ثکلتک امک یا معاذ"۔ یا معاذ رضی اللہ تعالیٰ عنہ، رووکھا ماجہِ؟ عام طور چھِ ییٚتہِ غلط فہمی گژھان۔ دپان، حضرت، أمِس کیٛازِ ووٚنُکھ یہِ وُہ وُہ کٔڑہوس؟ "ثکلتک امک یا معاذ"۔ اے معاذ رضی اللہ تعالیٰ عنہ، رووکھ ماجہِ۔ مگر یہِ چھِ غلط فہمی زبان نہ سمجھنہٕ سۭتۍ۔ پرٛٮ۪تھ کُنہِ زبان چھِ آسان پنٕنۍ اکھ امتیازی شان۔ عربی زبان یۄس چھےٚ نا، اتھ منٛز چھِ کینٛہہ محاورٕ گژھان استعمال، تِم چھِنہٕ بددعا آسان، سۄ چھَنہٕ وُہ وُہ آسان۔ اور بیٚیہِ کٔرِو تُہۍ تصور، کیٛاہ رحمت وول پیغمبر صلی اللہ علیہ وسلم، یُس رۄبن ووٚن، "وما ارسلناک الا رحمۃ للعالمین"۔ یہِ رحمت وول پیغمبر کرِ بیٚیہِ پننِس خصوٗصی صحابیس، العیاذ باللہ، تٔمِس متعلق یہِ لفظ۔ اور بیٚیہِ چھِ زبانہِ ہُنٛدُے درس یورٕ چلان، زبان تھٲیزِ کنٹرولس منٛز۔ تیٚلہِ کیٛاہ چھُ مراد؟ ییٚلہِ عربی یِم محاورٕ یا یہِ "ثکلتک امک یا معاذ"، علماء کران بیان، یہِ ہسا گوٚو مراد، "ینبغی ان ینتبہ و یعرف"، کُنہِ چیٖزٕچ تنبیہ کرٕنۍ، وارننگ دِنۍ، الرٹ کرٕنۍ، یا کُنہِ خاص کامہِ ہُنٛد تعارف، اَمِچ معرفت دِنۍ، عرب ٲسۍ اَمہِ خٲطرٕ استعمال کران یہِ محاورٕ۔ یِتھ پٲٹھۍ نکاح کِس بارس منٛز چھُ آمُت۔ ژورن بُنیادن پٮ۪ٹھ چھُ نکاح گژھان۔ "فاظفر بذات الدین تربت"۔ اگر کٲشُر اَتھ ترجمہٕ کرو نا، تیٚلہِ گوٚو اَتھٕ رَلے یہِ میٚژِ منٛز۔ یہِ چھُ وُہ وُہ کٲشِر پٲٹھۍ۔ مگر عربیَس منٛز چھُنہٕ یہِ وُہ وُہ، نہ چھُ عربیَس منٛز یہِ بددعا۔ یہِ چھُ پننہِ زبانہِ ہُنٛد اکھ محاورٕ، پنٕنۍ اکھ ایکسپریشن، ییٚمیُک معنی چھُ آسان، ژٕ روز تنبیہ اَتھ بارس منٛز۔ زبانہِ ہٕنٛدِس بارس منٛز روز محتاط۔ اَمہِ پتہٕ فرموو، "وہل یکب الناس فی النار علی وجوہہم او علی مناخرہم"۔ اے معاذ، ژےٚ چھے پتہ، اکثر لُکھ کُس چیٖز گِرایہِ یِمن جہنمس منٛز؟ بلکہِ اتہِ چھُ آمُت نستہِ کِنۍ یا ییٚمہِ، یتھ أسۍ ونان چھِ ڈیکہٕ حض، کٲشِر پٲٹھۍ چھِ أسۍ ونان بٕتھۍ کھکھرِ۔ اتھ گژھِ اکوے لفظ استعمال۔ ژےٚ چھے پتہ، اکثر لُکن کُس نِیہِ بٕتھۍ کھکھرِ جہنمس منٛز؟ سۄ کۄس چھِ؟ بیان کوٚرمُت، "الا حصائد السنتہم"، تِم گٔے یِمے زبان۔ یورٕ آسن عملن ہُنٛد انبار، یورٕ آسہِ عملن ہُنٛد ڈیر، مگر یہِ زبان چھس نہٕ تٔجمٕژ استعمال کرٕنۍ، صحیح استعمال اَمیُک کوٚرمُت کِہیٖنۍ۔ اَمہِ زبانہِ سۭتۍ چھِ آفات، اَمہِ زبانہِ سۭتۍ چھِ زخم، اور یِم زخم گِراوان أکِس اِنسانس بٕتھۍ کھکھرِ نِنہٕ جہنم۔ اللہ تعالیٰ بچٲیِن اَمہِ کیفیت نِش اَسہِ سارنٕے۔ امام الشافعی رحمۃ اللہ تعالیٰ علیہ سمجھاوان زبان ہٕنٛدِ صحیح استعمالُک پننِس عربی أکِس شعرس اندر، یُس زن مشکات المصابیحس اندر چھُ، فرمان، قال الشافعی رحمہ اللہ، احفظ لسانک ایھا الانسان، یا انسان، پننہِ زبانہِ کر حفاظت، پنٕنۍ زبان بچاو، امسک علیک لسانک، پنٕنۍ زبان بچاو۔ احفظ لسانک ایھا الانسان، یا انسان، یہِ پنٕنۍ زبان بچاو۔ لا یلدغنک انہ ثعبان۔ ژےٚ نہ چھے نہٕ پتہ، یہِ نہ چھَنہٕ زبان اصلاً، یہِ چھُ سۄرُپھ۔ یہِ نہٕ اَمہِ سۄرپھٕ سۭتۍ پانسٕے یہِ ڈسہِ، یہِ نہٕ پانسٕے ٹوٚپ دیٛاناوَکھ۔ یہِ چھے زبان، یہِ چھِ شمشیر، یَتھ أسۍ وَنان چھِ۔ یہِ زبان، یہِ چھے سۄرُپھ، یہِ چھے ثعبان۔ یہِ نہٕ اَمہِ زبانہِ سۭتۍ پانسٕے ٹوٚپ دیٛاناوَکھ۔ کم فی المقابر من قتیل اللسان۔ کۭتۍ چھِ وٕنکیٚنَس قبرن منٛز یِم اَمے زبانہِ سۭتۍ چھِ آمٕتۍ ڈسنہٕ؟ یِہوٚے زبان چھےٚ غلط کٔرمٕژ استعمال۔ آز چھُ یِہنٛزن قبرن منٛز عذاب چلان۔ آز چھِ تِم سُہ زبانہِ ہُنٛد سُہ یُس زن تِمو کوٚرمُت چھُ انجام، سُہ انجام چھُ وٕنکیٚنس بھُگتان۔ حٮ۪س حض کٔرۍ زِ۔ کانت تہاب لقاؤہ شجاعت۔ ہے، یِم ٲسۍ وقتی طور یِوان بٔڑۍ بٔڑۍ پہلوان ماننہٕ، مگر وٕنکیٚنس چھِ یِہنٛز حالت، ییٚلہِ نہٕ زبان صحیح استعمال کٔرٕکھ، قبرن اندر چھُکھ وٕنکیٚنس عذاب چلان۔ یِہنٛز پہلوانی چھِ ختم، یِہنٛز بہادری چھِ ختم۔ یِمن برونٛٹھ کنہِ اوس نہٕ بوہران کانٛہہ تھدِ کتھ کرنس، مگر آز چھِ حالت یہِ، ییٚلہِ زبانہِ ہُنٛد غلط استعمال کوٚرُکھ، نتیٖجن قبرِ اندر چھُ وٕنکیٚنس عذاب چلان۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمین بچٲیِن أسۍ سارنٕے زبانہِ ہٕنٛدِ شرٕ نِش۔ رۄبا، اَسہِ بچاو زبان کیو تمام آفاتو نِش۔ رب العالمین، یہِ زبان دِ اَسہِ صحیح طریٖقس منٛز استعمال کرنُک توفیق۔ اور یُس اَسہِ یہِ حدیث مبارک بوٗز، یہِ چھُ عظیٖم حدیث مبارک۔ اگر اتھ حدیثس پٮ۪ٹھ أسۍ سزو نا، یہِ حدیث کُس درس چھُ اَسہِ دِوان؟ اکھ اہم درس یُس اتھ حدیثس منٛز آو، سُہ گوٚو صحابن ہُنٛد حریص آسُن۔ صحابہ کۭتیاہ حریص ٲسۍ ٲخرت کٮ۪ن بارن منٛز۔ کیازِ ییٚلہِ أمۍ سوال کوٚر سیدنا معاذ ابن جبل رضی اللہ تعالیٰ عنہُن، أمۍ ووٚن، مےٚ ؤنۍ تو حض تِژھ کٲم، تِژھ عمل، یُس مےٚ جنتس منٛز دٲخل کرِ جہنم نِش۔ گوٚو، یِم ٲسۍ ٲخرتُک سونٛچان، یِمن ٲس ٲخرتٕچ فکر۔ اور دوٚیِم چیٖز توٚر اَسہِ فکرِ، ہدایتُک معاملہٕ چھُ اللہ تعالیٰ سٕنٛدِس دستِ مبارکس منٛز۔ انسان گژھِ نہٕ ہوپ راوراوُن، یہِ گژھِ نہٕ اُمید ترٛاوُن۔ سورُے توفیق چھُ رۄبس تام۔ رۄب دِیس ہدایت، رۄب دِیس توفیق۔ یہِ ہیٚکہِ أکِس غٲرس، یُس بالکل دیٖنس نِش دوٗر یا دیٖنِ اسلام نِش نٮ۪بر، یہِ ہیٚکہِ تٔمِس تہِ، اللہ تعالیٰ ہیٚکہِ تٔمِس سیٖنہٕ کھوٗلِتھ اَمہِ ہدایتہٕ خٲطرٕ۔ اور ترٛیٚیِم چیٖز، نمازن ہٕنٛز اہمیت، شہادتین توحیدٕچ اہمیت، قیام اللیلٕچ اہمیت، یِتھے پٲٹھۍ صدقٕچ اہمیت، اللہ تعالیٰ سٕنٛدِ وتہِ منٛز کشمکش کرنٕچ اہمیت۔ اور ژوٗرِم تہٕ ٲخری چیٖز یُس اصل اَسہِ موضوع چھُ، سُہ گوٚو، ان اللسان اصل لکل ما یدخل الانسان النار، کہِ زبانٕے چھِ سۄ بُنیاد، زبان پٮ۪ٹھ چھُ دارمدار۔ یہِ ہیٚکہِ اِنسانس جنتس منٛز تہِ دٲخل کٔرِتھ اور یہِ ہیٚکہِ اِنسانس جہنمس منٛز تہِ دٲخل۔ تیٚلہِ کیٛاہ چھُ کرُن؟ ففیہ تحذیر شدید من آفات اللسان۔ یِم تہِ زبانہِ ہٕنٛدۍ یِم شر چھِ، آفات چھِ، یِمن نِش روزو أسۍ محتاط۔ اللہ تعالیٰ ہس کرو زارٕ پار، اَسہِ سارنٕے کٔرِن خٲرس پٮ۪ٹھ جمع۔ یہِ اَسہِ رُت بوٗز، رب العالمین اَتھ پٮ۪ٹھ دِ اَسہِ عمل کرنُک توفیق۔ ربا، اَسہِ سارنٕے بچاو زبانہِ ہٕنٛدِ اَمہِ شرٕ نِش، زبانہِ ہٕنٛدیو یِمو آفاتو نِش۔ ربنا تقبل منا انك انت السميع العليم. الحمد لله الذي وحده، الصلاة والسلام على من لا نبي بعده. يقول الله جل وعلا كما ورد في سورة ق، بعد أعوذ بالله من الشيطان الرجيم، ما يلفظ من قول إلا لديه رقيب عتيد. ربنا تقبل منا إنك أنت السميع العليم. خطبہ اولیٰ اندر یُس أسۍ موضوع ٲسۍ وٕچھان أکِس عنوانس تحت، تِم گٔے آفات اللسان، زبانہِ ہٕنٛدۍ شر۔ زبانہِ ہٕنٛدۍ شر چھِ واریاہ، اور یِم چھِ پتہٕ مستقل موضوعات الگ الگ۔ امہِ زبانہِ سۭتۍ چھِ چُغلی، امہِ زبانہِ سۭتۍ چھِ غیبت، امہِ زبانہِ سۭتۍ چھُ اکھ أکِس پٮ۪ٹھ بہتان، اکھ أکِس پٮ۪ٹھ الزام ترٲشی، اکھ أکۍ سُنٛد دستار اُچھالُن۔ یِم چھِ واریاہ شر امِکۍ۔ یا امے زبانہِ سۭتۍ کلمہ کفر، امے زبانہِ سۭتۍ بدعات، امے زبانہِ سۭتۍ رب العالمین سٕنٛدِس وحدانیتس پار پار کرُن۔ یِم چھِ زبانہِ ہٕنٛدۍ آفات۔ اللہ تعالیٰ بچٲوِن أسۍ یِمو ساروی آفاتو نِش۔ مگر یہِ زبان فی ذاتہ ییٚلہِ أسۍ وٕچھو، اکھ صحابی آو، سیدنا عقبہ بن عامر رضی اللہ تعالیٰ عنہ و ارضاه۔ أمۍ کوٚر عرض، قلت یا رسول اللہ، مےٚ حض ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، ما النجاة؟ وٕچھ حض سوال، صحابن ہٕنٛدۍ وٕچھِو تُہۍ سوال، پتہٕ وٕچھِو کتھ متعلق چھِ یِم سوال اور کۭتیاہ مختصر اور یِمن ہُنٛد جواب کوٗتاہ وسیع تہٕ اور یِمن پٮ۪ٹھ کوٗتاہ چھُ حکمت مبنی۔ أمۍ کوٚر عرض سیدنا عقبہ بن عامر رضی اللہ تعالیٰ عنہ، ما النجاة؟ مےٚ ؤنِو نا کامیٲبی کتھ منٛز چھِ؟ یہِ نہ چھَنہٕ دُنیٲوی یوت کینٛہہ، یہِ چھُ اُخروی تہِ تہٕ دُنیٲوی تہِ۔ مےٚ ؤنۍ تو حض کامیٲبی کتھ منٛز چھِ؟ قال، رسول اللہ صلی اللہ علیہ وسلم فرمووُس، املک علیک لسانک، پننہِ زبانہِ پٮ۪ٹھ تھٲیزِ کنٹرول، زبان کٔرزٮ۪ن پانس تابع، ولیسعک بیتک، پنٕنۍ اوقات ٲسۍ زیادٕ گُزاران گرس اندر، وابک علی خطیئتک، اور پننٮ۪ن گۄنہن پٮ۪ٹھ ٲسۍ نٲدِم کٔرِتھ اللہ تعالیٰ سٕنٛدِس دربارس منٛز ودان، زارٕ پار ٲسۍ پروردگارس کران، رۄبا مےٚ چھِ اخطا گٔمٕژ، رۄبا مےٚ چھِ کوتٲہی گٔمٕژ، رۄبا مےٚ چھِ اتٕرۍ گٔمٕتۍ، مگر چٲنۍ دربار چھِ وسیع، ژٕ چھُکھ غفور الرحیم، رۄبا کرکھ نہٕ سارنٕے سانٮ۪ن خطہن تہِ معاف، رۄبا کرکھ نہٕ سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن تہِ معاف۔ ترٛےٚ چیٖز دِتِکھ أمِس نجاتٕکۍ۔ نمبر 1، زبان کنٹرولس منٛز۔ نمبر 2، گرٕ رٹ لٲزم، مہ بیٚہہ دُکان پیٚنٛجن پٮ۪ٹھ، مہ بیٚہہ وانہٕ پیٚنٛجن پٮ۪ٹھ، مہ بیٚہہ سڑکن پٮ۪ٹھ أنٛزراونہِ، کیازِ یوٗت ژٕ گرِ نٮ۪بر نیرکھ، ژٕ گژھکھ غیبتس منٛز مبتلا، ژٕ گژھکھ غلط چیٖزن منٛز مبتلا۔ اور یِہے کتھ سمجھٲے أسۍ پنٕنۍ شیخن، شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ۔ عظیم اُہُنٛد یہِ شعر، عظیم اُہُنٛد یہِ درس، کاش اسہِ ترِ ہا یہِ کٲشِر پٲٹھۍ یہِ فکر۔ فرماوان، یُس یُتھ تہٕ سُہ تیُتھ پانس، ژےٚ نادانس رووُے کیٛاہ؟ ہے انسانا، ژٕ کیٛاہ چھُکھ بیٚکٮ۪ن پٮ۪ٹھ تبصرٕ کران؟ ژےٚ کیٛاہ گوٚوے، ژٕ چھُکھ بیٚین ہُنٛد أنٛزراوان؟ کُس کیٛاہ چھُ کران، کیٛاہ چھُنہٕ کران، یہِ چھُ پانے اکاونٹیبل رۄبس نِش۔ أمِس چھُ حساب کتاب پروردگارس نِش۔ یا وَنُس خٲرٕچ کتھ، ورنہ نہٕ دِ أہنٛدِس ذاتس متعلق کرکھ ژٕ پٔتۍ کِنۍ اٹیک، أمِس آسکھ ژٕ پٔتۍ کِنۍ دستار اُچھالان، باقین آسکھ أمِس متعلق بدظن کران، أمِس متعلق نفرت کران، ژےٚ کیٛاہ گوٚو؟ یُس یُتھ تہٕ سُہ تیُتھ پانس، ژےٚ نادانس رووُے کیٛاہ؟ ژٕ چھُکھ نادان۔ اگر ژےٚ عقل آسی، اگر ژٕ دانا آسہٕ ہکھ، ژٕ آسہٕ ہکھ نہٕ لُکن أنٛزراوان، تیٚلہِ کیٛاہ آسہِ ہا چٲنۍ کیفیت؟ امہِ غٲبتہٕ چھُہ لگی پانس۔ یُس یہِ لُکن پٔتۍ کِنۍ دستار چھُکھ والان، عزتس نیلٲمی چھِ یہِ کران، أمِس متعلق لُکن متنفر چھُکھ کران، دپان چھِکھ حض یہِ کیٛاہ گوٚو؟ یہِ کۄس عبادت چھُ کران؟ کجا بہٕ؟ کجا میانہِ عبادت؟ کجا میون طریقہ کار؟ کجا میٲنۍ یہِ کھڑٕ پٲنٛچِل یا زِچھر؟ امہِ پتہٕ فرماوان، امہِ غٲبتہٕ چھُہ لگی پانس۔ یُس ژٕ یہِ لُکن یہِ دستار والان چھُکھ نا، یہِ چھُکھ ژٕ پننِس ایٖمانس داغدار بناوان۔ ہُمن گژھِ نہٕ کینٛہہ، اللہ تعالیٰ بخشہِ تِمن عزت، کیازِ تِم چھِ تٔتھۍ لایق۔ یِمن ژٕ بٔلۍ بدنام چھُکھ کران، الزام چھُکھ دِوان، نفرت چھُکھ پھٲلاوان، تِمن گژھِ نہٕ امہِ سۭتۍ، بلکہِ تِہُنٛد گۄناہ تہِ کٕہٕنٛدِ اَتھٕ بَنہِ۔ یہِ چھُنہ حدیثس اندر آمُت، قیامتس منٛز ییٚلہِ معاملات گژھن بندن درمیان، اتہِ پتہٕ یی اکھ شخص، أمِس آسہِ پٔتۍ کِنۍ ڈۄچر ژامُت، تیٖژ عبادات آسن، تیٖژ نیکی آسن، یورٕ گژھِ نفر کھڑا، اے پروردگارا، یا گوٚو سُہ صاحب ییٚمۍ مےٚ زبانہِ سۭتۍ چھُ واتنومُت ایٖزا، یا گوٚو سُہ صاحب ییٚمۍ مےٚ اَتھٕ سۭتۍ چھُ واتنومُت ایٖزا، یا حض گوٚو سُہ صاحب یُس مےٚ نیٖلام اوس کران میون عزت، یُس مےٚ دستار اوس اُچھالان، ساری ہٕنٛدۍ ثواب نیکی بٲگراونہٕ یِمنٕے، یہِ روزِ لاسٹس، بلکہِ أمِس فرموو مُفلِس، یُتھ یہِ مُفلِس تہِ آسہِ نہٕ۔ توے ونان شیخ فرمان، امہِ غٲبتہٕ چھُہ لگی پانس۔ یُس یہِ غٲبت چھُکھ نا أمۍ سٕنٛز کران، امہِ سۭتۍ چھُکھ ژٕ پنُن ایٖمان داغدار بناوان۔ ژےٚ گژھی نہٕ حٲصِل پانس کھۄتہٕ بیٛاکھ ویندُن خاص۔ وٕچھ حض یہِ اپروچ کوٗتاہ بہتریٖن اپروچ۔ یہِ فرموو نا نبی رحمت صلی اللہ علیہ وسلم، ژٕ ٲسۍ زٮ۪ن بیٛاکھ، یُس زن ژےٚ مُسلمان بوے چھُے، یہِ ٲسۍ زٮ۪ن أمِس ٲسۍ زِ خیر خواہی کران۔ اور یہِ ژٕ پننہِ خٲطرٕ پسند آسکھ کران، تہِ ٲسۍ زِ کران پننہِ مُسلمان بٲیِس خٲطرٕ تہِ۔ اگر یہِ اپروچ أسۍ تھاوو، أسۍ کوٗتاہ روزِ پانہٕ ؤنۍ ماے تہٕ محبت؟ أسۍ بنو نا پانہٕ ؤنۍ نَم تہٕ ماز؟ اَسہِ روزِ نا پانہٕ ؤنۍ اتحاد و اتفاق؟ مگر سانٮ۪ن صفن منٛز کیازِ گِنٛدِ؟ أسۍ کیازِ بیوٚن بیوٚن؟ أسۍ کیازِ الگ الگ؟ اَسہِ کیازِ قہر رٲومٕژ گاو؟ أسۍ کیازِ وٕنکیٚنس علیحدٕ علیحدٕ وٮ۪داکھ دِوان؟ تِکیازِ أسۍ چھِ اکھ أکِس کھننس، أسۍ چھِ اکھ أکِس دستار والنس، أسۍ چھِ اکھ أکِس دپان یہِ ہسا گژھِ نیٖلام گژھُن، أمِس گژھِ نہٕ کانٛہہ عزت احترام سماجس منٛز روزُن۔ ییٚلہِ أسۍ اکھ أکِس کھننس روزو، أسۍ پکو نہٕ برونٛٹھ۔ اللہ تعالیٰ بچٲیِن اَمہِ کیفیت نِش۔ بہرحال، نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، اذا اصبح ابن آدم، ییٚلہِ صبح چھُ گژھان، یہِ بنٛدٕ چھُ آسان، یہِ ووٚتھ عبادت کرنہِ، بیٚیہِ کُنہِ دُنیٲوی کامہِ خٲطرٕ، فإن الأعضاء كلها تكفر اللسان۔ کٲشِر پٲٹھۍ سمجھاوو، اَمہِ پتہٕ چھِ جسمٕکۍ سٲری اعضا گُلۍ گٔنٛڈِتھ یِوان أمِس۔ زبان چھِ آسان زارٕ پار کران، زبان چھِ آسان ناد دِوان، زبان چھِ آسان زارٕ پار کٔرِتھ ونان، دپان چھِس، فتقول اتق اللہ فینا، سٲنِس بارس منٛز کھوٗژ زِ پروردگار۔ اے زبان، سٲنِس بارس منٛز کھوٗژ زِ رۄبس۔ فانما نحن بک، تِکیازِ أسۍ چھِ چانہِ سۭتۍ۔ فان استقمت استقمنا، اگر ژےٚ کلام درست کوٚرُتھ، اگر ژےٚ آفاتو نِش بچٲوٕتھ، اگر ژےٚ کتھٕ کم کٔرِتھ۔ یہِ چھےٚ سانٮ۪ن سلفن ہٕنٛز طریٖقہ کار۔ علماء چھِ کِتاب اتھ پٮ۪ٹھ لیٖچھمٕژ۔ سانیو سلفو کۭژاہ کتھٕ چھِ کٔرمٕژ۔ اگر 60 ؤری، 70 ؤری رب العالمین کٲنٛسہِ دِیہِ حض، یہِ کۭژاہ کتھٕ کرِ؟ تِم ہٮ۪کوکھ أسۍ پتہٕ گٔنٛزرٲیِتھ؟ سلفن متعلق چھُ یہِ تہِ آمُت، اَسہِ چھِ تِم گٔنٛزرایمٕژ، کۭژاہ کتھٕ چھِ فلٲنۍ سلفن کٔرمٕژ۔ کیازِ اکثر ٲسۍ تِم خاموش روزان۔ یوٗت انسان خاموش روزِ، یہِ بچہِ یِمو شرو نِش۔ یوٗت یہِ زبان چلایہِ، یہِ گِرِ کھَیہِ منٛز۔ توے فرماوان، یِم اعضا چھِ زارٕ پار آسان أمِس کران۔ اے زبان، اگر ژٕ روٗزُکھ ٹھیٖک، فَإِنِ اسْتَقَمْتَ اسْتَقَمْنَا، اگر ژٕ استقامت، اگر ژٕ درست روٗزُکھ، تیٚلہِ روزو أسۍ تہِ درست۔ وَإِنْ اعْوَجَجْتَ اعْوَجَجْنَا، اگر ژےٚ منٛز حجر ژاو، یہِ ژاو سٲرسٕے جسمس منٛز حجر۔ شہامت آسہِ ییٚمِچ، شہامت آسہِ کلامٕچ، مگر ویترُن پیٚیہِ، اور پیترُن پیٚیہِ سٲرسٕے جسمس، سورُے جسم گژھِ امیُک شکار۔ اللہ تعالیٰ ہس کرو زار پار، رب العالمین بچٲیِن اَسہِ زبان ہٕنٛدیو ساروی شرو نِش۔ پروردگارا، یِم آفات اللسان چھِ، رب العالمین یِمو ساروی شرو نِش بچاو اَسہِ۔ اور ٲخری حدیث، أتھۍ پٮ۪ٹھ کرو أسۍ بس پنُن یہِ اختتامی خطبہٕ۔ رسول اکرم صلی اللہ علیہ وسلم گارنٹی دِوان، ضمانت دِوان، اگر دۄن چیٖزن ہٕنٛز گارنٹی مےٚ اُمتی دِیہِ، بہٕ دِمہٕ جنتٕچ گارنٹی۔ صرف چھس دۄن چیٖزن ہٕنٛز گارنٹی دِنۍ۔ اور خصوصاً أزکِس دورس اندر، یُس فتنو سۭتۍ بٔرِتھ چھُ دور۔ فرمووُکھ، "من یضمن لی ما بین لحییہ"، یُس مےٚ گارنٹی دِیہِ تمہِ چیٖزٕچ یۄس دۄن جبڑن درمیان، لحیہ چھِ ونان جبڑس، دندٕ ؤٹِس کٲشِر پٲٹھۍ، دۄن دندٕ وٹٮ۪ن درمیان یُس یہِ اعضا چھُ، اگر امہِ عضوٕچ مےٚ یہِ گارنٹی دی، بہٕ کرٕ نہٕ یہِ غلط استعمال۔ نمبر 1، وما بین رجلیہ، بیٚیہِ دۄن زنٛگن درمیان یُس یہِ جسمُک اکھ آرگن چھُ، اگر امِچ گارنٹی، وٕچھِو، حیادار پیغمبر رسول اکرم صلی اللہ علیہ وسلم، اخلاق دار پیغمبر صلی اللہ علیہ وسلم۔ ییٚتٮ۪ن چھُ بظٲہِر باسان کہِ انسان گژھِ واضح ونُن، تاکہِ کٲنٛسہِ گژھِ نہٕ روزُن کانٛہہ سُہ اشکال۔ مگر پیغمبر صٲبو کوٚر ییٚتہِ حیہٕکِس پردس منٛز، حیہٕکِس دامنس منٛز کٔرِکھ الفاظ استعمال، دۄن جبڑن درمیان، دۄن زنٛگن درمیان۔ توے پزِ اسہِ تہِ أکِس داعیس، أکِس خطیبس، أکِس مبلغس، أکِس زِٹھِس، أمِس پزن حیہٕکۍ الفاظ تہِ کرٕنۍ استعمال۔ واضح الفاظ، ییٚتٮ۪تھ حیہُک معاملہٕ آسہِ، اسہِ پزن نہٕ تِم الفاظ کرٕنۍ استعمال یتھ منٛز تھوڑا مسٲیل گژھن۔ اتھ چھنہٕ کتھٕے غلط زبان کرو استعمال۔ اتھ چھنہٕ کتھٕے کہِ أسۍ کڑو ییٚمہِ زبانہِ لیٚکہٕ۔ اتھ چھنہٕ کتھٕے ییٚمہِ زبانہِ واتناوو کٲنٛسہِ أسۍ نۄقصان۔ فرمووُکھ، "من یضمن لی ما بین لحییہ"، یُس مےٚ دۄن جبڑن درمیان گارنٹی دی کہِ یہِ زٮ۪و یِتھے کنٹرولس اندر، وما بین رجلیہ، دۄن زنٛگن درمیان شرمگاہ، اتھ دی گارنٹی، یہِ کرِ نہٕ یہِ حرام طریقہٕ استعمال، اضمن لہ الجنہ۔ صحیح بخاری ہُنٛد حدیث مبارک، بہٕ چھُس تٔمِس گارنٹی دِوان جنتٕچ۔ پروردگارا، لیکھن اسہِ سارنٕے أتھۍ اندر۔ رۄبا، یِم تہِ سٲنۍ نیک حاجات رب العالمین تِم کر پوٗرٕ۔ رۄبا، منٛگان چھِ یہِ وننہٕ تہٕ بوزنہٕ پتہٕ دِ اَسہِ عمل کرنُک توفیق۔ رب العالمین، اَسہِ اوس یتھ اکھ عزیز پنُن، اوٚتام ٲسۍ مےٚ ونان انتظامیہ، عزیز پنُن اکھ، ییٚمۍ یتھ واریاہ کٲم کٔر، تِم چھِ وٕنکیٚنس بیمٲری منٛز مبتلا۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمین أمِس کر شفایہِ کامل عطا۔ رۄبا، أمِس کر شفایہِ عاجل عطا۔ غالباً چھِ تِم وٕنکیٚنس دِلہِ اندر۔ تۄہہِ چھِ سارنٕے یہِ ذمہ دٲری حظ پننہِ پننہِ جایہِ تہِ دُعا۔ أسۍ تہِ کرو دُعا، رب العالمین بخشنس شفا۔ رب العالمین کرنس کامل شفا عطا۔ رب العالمین اننس بیٚیہِ تہِ صحیح سلامت پننِس عیالس اندر۔ اور بیٚکہِ صاحبن محترم غلام رسول گنایی صٲب دعایہِ مغفرت، یہِ چھِ حظ گُزریمٕتۍ پانہٕ۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمین کٔرِنۍ یِہٕنٛز قبر پُر نوٗر۔ کٔرِو تُہۍ چندٕ حظ۔ رب العالمین کٔرِنۍ یِہٕنٛز قبر پُر نوٗر۔ رۄبا، یِم لۄکٕٹۍ بٔڑۍ اخطا چھِس گٔمٕتۍ، رۄبا، تِم کرُس معاف۔ رۄبا، کروٹ کروٹ کرُس جنت نصیب۔ رب العالمین، منٛگان چھِ جنت الفردوسس منٛز کرُس جاے۔ اور بیٛاکھ صاحب چھِ بیمار حظ، تہِ کوٚر اَسہِ اوٚتام تہِ عرض حظ۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمین شفایہِ عاجل کرُکھ عطا۔ اور بیٚکہِ صاحبن چھِ دِتمٕتۍ دعایہِ شفا خٲطرٕ 2000 رۄپیہِ مسجد شریفس۔ گۄڈٕ کرو أسۍ رۄبس زارٕ پار، رۄبا، امہِ جٲیز حاجت خٲطرٕ، یُس أمِس یہِ معاملہٕ چھُ یہِ بیمٲری ہُنٛد، رب العالمین أمِس کاس یہِ بیمٲری۔ اور یِم 2000 رۄپیہِ بناوُس زادِ راہ تور خٲطرٕ۔ رۄبا، یِم بناوُس زادِ راہ تور خٲطرٕ۔ رۄبا، یہِ بناوُس یہِ صدقہٕ۔ پانہٕ چھُ